نظر، پتہٕ وٕچھو پننٮ۪ن زندگی منٛز کہِ أسۍ کۭتیٛاہ وعدٕ چھِ کران۔ امیر چھُ کران غریٖبس سۭتۍ وعدٕ، یہِ چھِ مُلٲزِم چھُ کران پننِس ماتحتس سۭتۍ وعدٕ، خاندار چھُ کران پننِس عیالس سۭتۍ وعدٕ، یہِ ہسا یہِ ہر کُنہِ جایہِ چھِ أسۍ اکھ أکِس سۭتۍ وعدٕ کران، وعدٕ کرنہٕ پتہٕ چھِنہٕ پھٕٹراونس وٕچھٲنی کینٛہہ۔ یہِ چھِنہٕ وٕچھان أسۍ کِہیٖنۍ، اما أسۍ کرو کٲنٛسہِ سۭتۍ وعدٕ، یہِ وعدٕ پھٕٹراونہٕ سۭتۍ پھٕٹہِ کٲنٛسہِ ہُنٛد دِل، اور اگر کٲنٛسہِ ہُنٛد دِل پھُٹ، پتہٕ چھُنہٕ کانٛہہ رلاون وول تتھ کِہیٖنۍ، کیازِ کہِ نبی علیہ الصلوۃ والسلام فرموو کہِ دِل پھٕٹمِس انسان سُنٛد، یس مظلوم چھِ ونان، "اتقوا بدعاء المظلوم"، مظلوم سٕنٛدِس بد دُعا ٲسۍزیو کھوژان۔ ییٚلہِ دِل پھٕٹمِتۍ سُنٛد دُعا، ییٚلہِ تس کانٛہہ اَتھ چھِ نیران زیٚوِ منٛز، یہِ اَتھ چھُ یوٗت خطرناک آسان، یوٗت وقتُک ایٹم بم چھُ خطرناک آسان، مگر اَمیُک رِزلٹ چھُنہٕ اَکی ساتہٕ یِوان اَتھِ کِہیٖنۍ، وارٕ وارٕ چھُ اَمیُک رِزلٹ پتہٕ نَنان، پتہٕ چھُ اِنسان پچھتاوان، پتہٕ چھُ اِنسان کٲشِر پٲٹھۍ شال ژٔلِتھ بٔٹھِس لورِ دِوان، پتہٕ چھُنہٕ مقصد آسان کِہیٖنۍ، پتہٕ چھُنہٕ مُدعا آسان کِہیٖنۍ۔ اس لیے پننہِ زیٚوِ ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ وعدٕ آسو کران، أمِچ وعدٕچ ٲسۍزیو واریاہ پاسدٲری کران۔ أسۍ وٕچھو پننِس معاشرس منٛز، کُنہِ ساتہٕ چھُ کانٛہہ رۄپیہِ 1000 کٲنٛسہِ دِوان یا رۄپیہِ 100 کانٛہہ دِوان یا رۄپیہِ 1,00,000 کانٛہہ دِوان حاجتہٕ موٗجوٗب، پتہٕ چھِ تَس سۭتۍ چھُ وعدٕ کران، یہِ گوٚو میون وعدٕ، ریٚتۍ پتہٕ یا دۄیہِ ریٚتۍ یا 10 دۄہہِ کرے بہٕ ژےٚ واپس۔ ہُمِس نفرس چھُ بیٚکِس سۭتۍ وعدٕ آسان، یارٕ فلٲنۍ تٲریٖخ ترن پونٛسہٕ، بہٕ دِمے ژےٚ واپس۔ تَس یہِ کَتھِ، ہُہ چھُ آسان ییٚمِس وعدٕ پھٕٹراوان، یہِ چھُ آسان ییٚمِس وعدٕ پھٕٹراوان، ہُہ چھُ ییٚمِس آسان دِوان۔ مُسلسل چھُ کاروان یِہوٚے آسان چلان۔ اَسہِ چھُنہٕ احساس تہِ آسان گژھان کِہیٖنۍ، أسۍ کیٛاہ چھِ، أسۍ کَس اُمتی چھِ، وعدس مُتعلق کیٛاہ چھِ اَسہِ تعلیٖم، سُہ تعلیٖم چھِ سانہِ زندگی منٛز ختم آسان گٔمٕژ۔